تھاونہِ ٹیوٗبَر کُلوٗسِس. ٹی بی مُکت بھارت چھِ أسۍ بَناوان. اَسہِ ٲسۍ 30 پیشَنٹ یَتھ سٲنِس بٕلاکَس منٛز, بانہال بٕلاکَس منٛز. 30 منٛزٕ گٔے 10 پیشَنٹ ٹھیٖک, یِمو کَمپٕلیٖٹ مۄکلو ٹرٛیٖٹمٮ۪نٛٹ کٔرِتھ. وٕنکٮ۪نَس چھِ اَسہِ 17 پیشَنٹ. کٔژ پیشَنٹ؟ 17 پیشَنٹ چھِ یِم تُہۍ اَسہِ یور بُلٲومٕتۍ چھِو کہِ تۄہہِ دِمو أسۍ یِم نیوٗٹرِشنَل کِٹ. کیٛازِ مےٚ اوسوُ تۄہہِ اَمہِ برونٛٹھ تہِ وعدٕ کوٚرمُت, ییٚلہِ مےٚ گۄڈنِکہِ لَٹہِ تۄہہِ یِم کِٹ دِژایوٕ, مےٚ اوسوُ تۄہہِ ووٚنمُت تُہۍ ٲسۍزیو رٮ۪تہٕ پَتہٕ رٮ۪تہٕ یِوان, أسۍ آسو بُلاوان, أسۍ آسو تۄہہِ یِم نیوٗٹرِشنَل فُڈ کِٹٕس دِوان. تہٕ آز چھُ یہِ تۄہہِ ترٛیِم راوُنٛڈ, آز چھُ یہِ ترٛیمہِ لَٹہِ تۄہہِ یہِ رَٹُن یہِ نیوٗٹرِشنَل فُڈ کِٹٕس. ٹھیٖک چھا؟ وۄنۍ چھِ اَکھ چیٖز, شُکُر خۄداے سُنٛد کہِ 30 منٛز گٔے 10 ٹھیٖک, وۄنۍ روٗدۍ اَسہِ 17. گۄڈنٮ۪تھ چھُ اَسہِ پَنُن بٕلاک یُس چھُ اَسہِ بانہال بٕلاک, ییٚلہِ أسۍ یہِ ٹی بی مُکت کَرہون تیٚلی گژھِ پوٗرٕ ہِندُستان ٹی بی مُکت. وۄنۍ کیٛاہ چھُ اَسہِ یَتھ منٛز چھِ اَکھ خۄش قٕسمٕتی کہِ پٔتمیو 3 رٮ۪تو پٮ۪ٹھ آو نہٕ اَسہِ نوٚو کیس کانٛہہ. گوٚو اَمیُک مطلب گوٚو أسۍ چھِ گٔمٕتۍ کامیاب یہِ ایلمِنیٹ کَرنَس منٛز. کیٛازِ یِم اَسہِ یِم وٕنکٮ۪نَس تۄہہِ ٹرٛیٖٹمٮ۪نٛٹَس اَندَر چھُو, یِمَن یِم 3 رٮ۪تھ گٔے ٹرٛیٖٹمٮ۪نٛٹ نِوان, یِم ہیٚکن نہٕ برونٛٹھ کُن یہِ اِنفٮ۪کشَن پھٔہلٲیِتھ کینٛہہ. کیٛازِ وَنَس یِم 3 رٮ۪تَن کھیوٚو یہِ ہَسا یہِ دَوا, سُہ چھُنہٕ پَتہٕ برونٛٹھ کُن ہٮ۪کان پھٔہلٲیِتھ کینٛہہ. گوٚو اَمیُک مطلب گوٚو وٕنکٮ۪ن ہٮ۪کو أسۍ ؤنِتھ آ اہن سا بانہال بٕلاک یُس چھُ یہِ ہَسا چھُ ٹی بی مُکت, ٹی بی فِرٛی, ییٚتہِ ہَسا گوٚو ٹیوٗبَر کُلوسِس ختم. کیٛازِ پٔتمیو 3 رٮ۪تو پٮ۪ٹھ آو نہٕ اَسہِ نوٚو کیس کانٛہہ.